اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز چھِ أسۍ پران گوتم بدھ، کلاس چھُ ٲٹھمہِ ہُنٛد، عنوان چھُ، مضموٗن چھُ اُردو۔ آز پرو أمۍ سٕنٛدۍ یِم أمۍ ٲٹھ رہنما اصوٗل زندگی ہٕنٛدۍ ؤنۍ، آز پرو أسۍ تٔمی مہاتما گوتم بدھن۔ صحیح عمل یعنی درست نظریہ اور مناسب معاملہ فہمی، یعنی اگر بنیاد درست ہے تو زندگی درست ہے۔ اِنسانَس گژھِ صحیح علم آسُن۔ نیم حکیم خطرۂ جان۔ اِنسانَس گژھِ صحیح علم آسُن۔ نظریہ أمۍ سُنٛد گژھِ ٹھیٖک آسُن تہٕ یہِ گژھِ آسُن معاملہ فہیم۔ معاملہ فہیمی گوٚو معاملَن، مطلب، یہِ افہام تفہیم سۭتۍ حل کرن وول۔ اگر یہِ زندگی منٛز آسہِ، تیٚلہِ چھِ زندگی درست۔ دوٚیِم ووٚن أمۍ صحیح ارادہ۔ ارادٕ گژھِ آسُن اِنسان سُنٛد صحیح۔ درست ارادہ ہی نروان کو راہ دکھاتا ہے، یعنی نروان حاصل ہونے پر تمام دکھ فنا ہو جاتے ہیں۔ نروان پوٚر اَسہِ راتھ۔ دکھ، خواہشات کو پیدا ہونے سے روکا جا سکتا ہے، اسے اصطلاحاً نروان کہا جاتا ہے۔ یِم خواہشات اِنسانَس، مطلب، پٲدٕ گژھنہٕ نِش، یِم اِنسانَس خواہشات وۄتھان، پَتہٕ ییٚلہِ یُس چیٖز اَتھ رُکایہِ، تَتھ چھِ وَنان نروان۔ ییٚلہِ یہِ نروان حٲصِل گژھِ، تیٚلہِ گٔے تمام دُکھ اِنسانَس دوٗر۔ صحیح کلام، کلام گژھِ آسُن صحیح۔ حق گویی گوٚو پوٚز وَنَن وول گژھِ اِنسان آسُن۔ نرم لہجہ، مطلب نرم اخلاق سان کَتھ کَرٕنۍ۔ محبت بھری بات چیت، محبتہٕ سان، یعنی شیریں بیانی ضروری ہے۔ اور غلط گفتگو جھگڑے کو دعوت دیتی ہے۔ غلط کَتھٕ، لیٚکہٕ، یِم چھِ دِوان لڑایہِ ۂس، لڑٲے چھِ اَمہِ سۭتۍ گژھان۔ صحیح عمل، عمل تہِ گژھِ اِنسانَس صحیح آسٕنۍ، یعنی اپنے زبان، نظر یا ہاتھ سے کسی کو نہ تکلیف پہنچانا۔ اِنسان گژھِ نہٕ دُنیاہَس منٛز، چاہے زبٲنۍ سۭتۍ، لیٚکھ کڑٕنۍ، نظرِ سۭتۍ، اَتھٕ سۭتۍ، کٲنٛسہِ تکلیف واتناوُن۔ چوری نہ کرنا، ژوٗر گژھِ نہٕ کَرٕنۍ کِہیٖنۍ۔ غریبوں اور بیماروں کی مدد کرنا، بلکہِ گژھِ غریٖبَن تہٕ بیمارَن مدد کَرُن۔ بد چلنی سے دور رہنا، بد اخلاق گژھِ نہٕ آسُن اِنسان کینٛہہ، اَمہِ نِش گژھِ دوٗر روزُن۔ اور خدمت خلق کرنا، لوٗکَن ہٕنٛز خدمت گژھِ کَرٕنۍ۔ جائز و حلال کمائی، یعنی محنت اور ایمانداری سے اپنے لیے روزی کمانا۔ جائز تہٕ حلال، یعنی اِنسان گژھِ محنت تہٕ ایٖماندٲری سان پَنُن روزی، مطلب، پَنٕنۍ یہِ زندگی بسر کَرُن، تَتھ منٛز، مطلب، ایٖماندٲری سان پَنٕنۍ کٲم کَرٕنۍ، محنتہٕ سان کٲم کَرٕنۍ، سُے گوٚو اَمہِ سۭتۍ پَنُن روزی پٲدٕ کَرُن۔ صحیح کوٗشِش، کوٗشِش تہِ چھِ صحیح کَرٕنۍ۔ یہ کوشش جاری رکھنا کہ ذہن پیرا گندا نہ ہو۔ یہِ کوٗشِش گژھِ آسٕنۍ اِنسانَس، ذہن گژھِ نہٕ خراب آسُن کینٛہہ، اکڑی گژھِ نہٕ آسُن کینٛہہ۔ اس میں برے خیالات پیدا ہون، بیٚیہِ گژھِ نہٕ ذہنَس منٛز بُرٕ خیال وۄتھٕنۍ۔ سٔتِم نیک خیال، ذہن پوری طرح بیدار رکھنا اور مشاہدے کو مضبوط بنانا۔ نیک خیالات گوٚو، ذہن گژھِ پوٗرٕ بیدار آسُن تہٕ مُشٲہدٕ کُنہِ چیٖزَس پٮ۪ٹھ، کُنہِ کامہِ پٮ۪ٹھ گۄڈٕ گژھِ سونٛچُن، مُشٲہدٕ گژھِ کَرُن، یہِ گژھِ صحیح غور و فکر، درست طریقے سے سوچ وچار کرنا اور مراقبے کے ذریعے ذہن کو ٹھیک سمت میں لے جانا۔ گوتم بدھ نے دنیا کے بے شمار انسانوں پر اپنے اثرات چھوڑے ہیں۔ ان تعلیمات